اے، this is what you call as مجبوٗری پلس لاچٲری، یۄس آز کل مٲلِس ماجہِ مجبوٗری شُرۍ سکوٗل سوزنُک، لاچٲری سکوٗل والٮ۪ن ہِنٛز SOP follow نہ کرنُک۔ بِچور یہِ مول موج۔ ایا لیکھِتھ ہا دیُت تٔمۍ کاغذس۔ یہِ گژھِ، تہِ گژھِ، سُہ ہسا کھسہِ مےٚ مَتہِ۔ پرٛانیو تہِ یی ووٚنمُت، ہٹہِ کیٛاہ وَسہِ بِچٲرِس شُرۍ وٲلِس۔ تی چھُ برابر گوٚمُت۔ پریشانہِ حال گٔے۔ اَکہِ دۄہ اوس وۄنۍ واریاہ کٲلۍ، 2-2.5 ؤرۍ کھُلے یِم سکوٗل، سٲری ٲسۍ توشان، دَپان یِم بَچہِ گژھن سکوٗل۔ بَچَن ٲس نہٕ کُنہِ جایہِ پَتھ یِوان، سکوٗل تہِ چَپہٕ۔ آ وۄنۍ یہِ کَرو نہٕ۔ ہسا گورمٮ۪نٛٹَن وَنیو سکوٗل والٮ۪ن، او بایا، ہٮ۪ستان مہ وٕچھزیو، یِم ما چھِ شُرۍ لۄکٕٹۍ لۄکٕٹۍ، یِمن نہ تھٲیزیو دھیان دوٗر دوٗر۔ ہسا کَتہِ تہِ چھُ، ییٚتہِ چھُ نہ شُرُے بوزان، نہ بوٚڑُے بوزان تہٕ نہ یہِ ماشٹرٕے۔ وَنیو گورمٮ۪نٛٹَن یِمن ڈاکٹرن مۄکلاو ترٛوٚش کٔرِتھ، پَتہٕ کَرو یِمن ماشٹرن تہِ ٹۄپہٕ سٕژن۔ مطلب نہ یِم ترٛوٚش، ہسا کَتہِ تہِ چھُ، نہ چھُ وٕچھنَس کانٛہہ نہ پرٛژھنَس۔ سورُے درٛامُت یِہوٚے۔ یِروٕنۍ نہ یِم سٲری پَکان۔ ڈولانو، سُہ ہسا چھُنہٕ مانان کٲنٛسہِ۔ مےٚ چھُنہٕ تَران فِکرِ، چل کیا رہا ہے بھائی؟ أکیٛاہ وٕچھ تہٕ دَپان چھِ کَمہِ تام سکوٗل منٛز چھِ درٛامٕتۍ کیٛاہ تام۔ ہسا گژھِ نہٕ بِچور مول موج پریشان، اَدٕ کیٛاہ گژھِ؟ ذِمہٕ دٲری چھُنہٕ مانان کَتھ۔ سکوٗل والٮ۪ن چھِ آسان صرف فیٖس رَٹنٕچ ذِمہٕ دٲری۔ ہتا وٕنکٮ۪س ہٲیِو پَنٕنۍ ذِمہٕ دٲری، تیٚلہِ کیٛاہ مطلب گوٚو؟ وۄنۍ چھُ مٲلِس ماجہِ تہِ کھڑا روزُن أتی سکوٗلَس منٛز أمِس پنٛنِس بَچَس سۭتۍ۔ افسوس کی بات۔ بہٕ چھسے وَنان، مَنس ذِمہٕ دٲری گوٚژھکھ وٕچھِنۍ چٲنِس تٔمِس جنت گار بٕڈِ بَبہٕ سٕنٛز۔ تِژھ ذِمہٕ دٲری، تِم ذِمہٕ دٲری، وَتہِ اوس پَکان پٔتۍ کِنۍ اوس نفر کرٛٮ۪کھ دِوان۔ اے، یَپٲرۍ حظ، یہِ أڑ کِلوٗ ذِمہٕ دٲری حظ پیٚیہِ ؤسۍ، یہِ تُل تَس تھوٚد۔ پٮ۪ٹھ سُہ سیوٚد۔ گوٚد اوس تٔمِس منٛز اَتھس۔ مَنس کیٛاہ؟ تٔمۍ سٕنٛدۍ قٕصہٕ کیٛاہ وَنَے، واقعہ کیٛاہ وَنَے، مَنا اَتھ ذِمہٕ دٲری پٮ۪ٹھ پیوٚوُے مےٚ یاد۔ تٔمۍ ٲس تِمن دۄہن اکھ فیکٹری چالوٗ کٔرمٕژ۔ یۄس ذِمہٕ دٲری، سُہ اوس دَپان، لُکن ہٕنٛز ذِمہٕ دٲری چھِ مےٚ پٮ۪ٹھ، یِمن چھُنہٕ نوکری وقتس مِلان ییٚتہِ، بٕے دِمہٕ یہِ یورٕ نوکری۔ پتہٕ چھا لگان تِمن اوس سُہ راتس دۄہس بستہٕ والان، مگر ذِمہٕ دٲری پنٕنۍ نِباوان۔ وَنان یِتھَے کٔنۍ چھُ اَکہِ دۄہ یہِ پننِس دفترس منٛز أتھۍ فیکٹری منٛزٕے بِہِتھ، اورٕ ژاو أمِس مُلٲزِمہ اکھ، دوٚپنس، جناب، وۄنۍ حظ گٔے 5-6 ؤری، مےٚ کھٲلۍتو تنخواہس، یپٲرۍ حظ خانٛدر تہِ حظ کوٚرُکھ وۄنۍ۔ ہسا چون بٕڈِ بب، دوٗر اندیش نفر، جواب نفر، تٔمۍ سٕنٛدۍ سوالے چھِ آسان الگ، جواب تٔمۍ سٕنٛدۍ الگ۔ تٔمۍ سۭتۍ کُنہِ تہِ وِزِ ہٮ۪کن دٮ۪ماغ بہٕ لالی پاپ بٔنِتھ۔ ٹوٗپ، لالی پاپ ہو، چون بٕڈِ بب ووٚتھُس یورٕ کَمہِ تانۍ آیہِ۔ دوٚپنَس، ہے جان نانہٕ، یپٲرۍ بہٕ چھُس ذِمہٕ دار صرف تِمن حٲدثن یِم زن فیکٹری أنٛدرٕ کنہِ گژھن۔ فیکٹری نٮ۪بر یِم تہِ حٲدثہٕ گژھن، تِمن چھُس نہٕ بہٕ ذِمہٕ دار۔